ووٹ ترٛاو، ووٹ ترٛاو، BJP یَس ووٹ ترٛاو۔ تو مَے یہِ کیٛاہ چھُ کران؟ مایکہِ ؤسِو اوترَٹھ۔ تو دوستو، السلام علیکم۔ أسۍ چھِ تُہٕنٛدۍ شُکُر گُزار کہِ تُہۍ آیوٕ سانہِ خٲطرٕ یوٚتھنَس۔ یَپٲرۍ یی BJP ہُنٛد نفرا اکھ، MLA صٲب۔ وٕچھو، یہِ کیٛاہ ہیٚکہِ اَتھ مُتعلِق ؤنِتھ، ووٹِنٛگ مُتعلِق۔ تو MLA صٲب، پَدٲرِو۔ ؤلِو حظ، پَدٲرِو، پَدٲرِو، ؤلِو، کِہیٖنۍ چھُنہٕ پَرواے، ؤلِو۔ نو، مےٚ کیٛاہ پَرواے آسہِ ہا؟ نو، ہاے میٛانہِ خۄدایا، نو، مےٚ کُس پَرواے، بہٕ کَتھ کھوژٕ؟ یِم چھِ مےٚ دوٚپ، ژٕ ما چھُکھ کھوژان، چَپنہِ کٔرۍ وَسہِ نہٕ۔ تو دوستو، یہِ وَنہِ ییٚتٮ۪ن تھوڑا بہت کینٛہہ ییٚتھَس روز، ییٚتھَس ڈایلاگ روز۔ کَران۔ پٔرس کھنٛڈس روز ییٚتھی مےٚ۔ تو ییٚتھی کَتہِ بیٚہمَے، بہٕ ہا وَنہٕ چاے بَنٲوِتھ۔ نو، سپورٹ خٲطرٕ روز 2 مِنٹَن، أکسٕے مِنٹَس روز بَس۔ تُل وَنہٕ۔ السلام علیکم پیارے، کیٛاہ اوس؟ السلام علیکم۔ پیارے جنتا۔ السلام علیکم پیارے آدیواسی مانوو۔ تو شیخرا، ؤژھِو ترٛٹھ، گوٚو چاے بَناوٕنۍ۔ اَدٕ بابا، یہِ چھُے ژےٚ وَنان آدیواسی۔ سُہ کیٛاہ گوٚو گوٚبریا؟ اَدٕ دَپان چھِ جنٛگلیو، جنٛگلیو، جنٛگلیو۔ وَنان ژھۄپہٕ کَرو، سُہ ہا گٔیو الگفلہٕ نیٖرِتھ۔ مےٚ چھِ اُردو تھوڑا کمزور۔ ژٕ چھُکھا وَنان اَسہِ وَن مۄہنی؟ بہٕ چھُنَے وٕنہِ کٲنٛسہِ تارِ۔ یہِ کٲنٛسہِ چھُنَے وٕنہِ تارِ۔ السلام علیکم۔ السلام علیکم، گام نو والو۔ کوٚر نا وعلیکم سلام، ووٚتھ یا دالہٕ وَن اَتہِ برونٛٹھ۔ السلام علیکم گام والو۔ یِم مےٚ آدھار کارڈ بنٲے، تَتھ چھِ مےٚ گارنٹی پٮ۪ٹھ بیٛاکھ گارنٹی، پٮ۪ٹھ بیٛاکھ گارنٹی۔ ژھوٚپ کر۔ آدھار کارڈُک ما وَن۔ یوٚت تہِ تُہۍ گٔژھِو، یَتھ مُلکَس منٛز تہِ تُہۍ گٔژھِو۔ آدھار کارڈُک ما وَن، آدھار کارڈُک ما وَن۔ آدھار کارڈُک ما وَن کینٛہہ۔ کیٛاہ آدھار کارڈ بنٲیِتھ کُس فٲیدٕ؟ نو، کیٛاہ، یہِ چھی نا فٲیدٕ؟ کُس فٲیدٕ؟ دِ مےٚ اکھ فٲیدٕ۔ آدھار کارڈ بنووُے گۄڈٕ ژےٚ مےٚ مُفتٕے۔ تو وٕچھ یا مُفتٕے، تَتھ کوٚر مےٚ کانٛہہ جانہٕ تَتھ پٮ۪ٹھ چھُے فوٹو۔ یا گٲلۍ۔ ژھۄپہٕ کر، تَتھ پٮ۪ٹھ چھُے ژےٚ فوٹو تہِ، تَمہِ سۭتۍ چھُ ژےٚ سورُے گھمنڈ پھٕٹان، ییٚلہِ ژٕ آدھار کارڈُک فوٹو چھُکھ وٕچھان۔ کیٛازِ تَتھ منٛز چھُکھ نہٕ ژٕ کرٛہُن نا بخۄدا چھے۔ اہن، ژٕ وَن مےٚ اکھ کَتھ۔ نہ، کرٛہُن چھُکھا کِنہٕ نہٕ؟ اگر ژٕ BJP یَس پٮ۪ٹھ آکھ، BJP کہِ طرفہٕ آکھ ژٕ MLA بٔنِتھ، ہے بہٕ ہسا کرناو ووٹِنٛگ BJP زینراوہن۔ اَوا۔ BJP یَن کوٚرُے کٲم، تٔمۍ کھوٗلۍ آدھار کارڈ، کُس فٲیدٕ؟ راشن کارڈس ٲسۍ کینٛہہ کران تہٕ آدھار کارڈ، کٲنٛسہِ بٲژس چھُنہٕ توٚمُل تران تہٕ آدھار کارڈ، ادٕ سکوٗلس پٮ۪ٹھ چھُ گژھُن تہٕ آدھار کارڈ، کِسان فارم چھُ برُن تہٕ آدھار کارڈ، یزار فارم چھُ برُن تہٕ آدھار کارڈ، تہٕ مطلب بیٚیہِ کینٛہہ فارم چھُ برُن تہٕ آدھار کارڈ۔ وۄنۍ کیٛاہ چھُ چون غرضہٕ؟ میون غرضہٕ چھُ آدھار کارڈ اینڈ، اینڈ، اینڈ۔ ہتو سُہ گژھِ ہا اینڈ، ژےٚ چھے تیٚلہِ سٲرٕے پراپرٹی کٕنٕنۍ۔ باب کر ختم، باب، باب پھلناوس۔ یہِ چھِ میٲنۍ گارنٹی۔ یوٚت تہِ تُہۍ گٔژھِو گولڈن کارڈ ہٮ۪تھ، بوٗزیو، بوٗزیو، گۄڈٕ بوٗزیو۔ یوٚت تہِ تُہۍ گٔژھِو گولڈن کارڈ ہٮ۪تھ، اگر تۄہہِ نٔر آسہِ پھٕٹرٲومٕژ پانس، سُہ پھٕٹراویو۔ چپنہِ کوٚر نٮ۪بر، بہٕ والے وۄنۍ بُٹہٕ کر سۭتۍ بُتھ۔ تَلَے ژھۄپہٕ کر، تَلَے ژھۄپہٕ کر، آنٹی ژھۄپہٕ کر۔ یوٚت تہِ تُہۍ، ہاے، ہاے، گوٚو گۄناہ، گوٚو گۄناہ، ہاے، ہاے۔ آنٹی، آنٹی، آنٹی قسم وَنان۔ ہاے، افسوس۔ آنٹی۔ کیمرہ مین بچاے گوٚو۔ ہے، معٲفی گٔے۔ یوٚت تہِ تُہۍ گٔژھِو، اگر تۄہہِ نٔر آسِوٕ پھٕٹمٕژ، تُہۍ پھٕٹراونو زنٛگ تہِ، مگر علاج کرنو، علاج کرنو free, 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 free. یہِ چھِ میٲنۍ گارنٹی، پتہٕ بیٛاکھ پٮ۪ٹھ بیٛاکھ گارنٹی۔ یہِ تھٲیزیو یاد۔ یپٲرۍ وَن، یپٲرۍ، یپٲرۍ گوٚبُر۔ ای شرم کارڈ بناونہٕ میٛٲنۍ کَتھ بوز، نہ، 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 بہٕ مانَے نہٕ یہِ کینٛہہ، میٛٲنۍ کَتھ بوز۔ کیٛاہ ہو، ییٚتہِ کیٛاہ مٔڈۍ دَتٕنۍ فصل چھا چلان؟ نہ، نہ، ژٕ مانکھ نہٕ کینٛہہ، نیر بیٚہہ اُکُن۔ یہِ چھِ میٛٲنۍ مرضی، بہٕ کیٛاہ وَنہٕ؟ تُہۍ چھِو کھسان نکھٕ زیادٕ۔ تو، سوری، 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 تو، یِمو کَرِ نہٕ وۄنۍ۔ کیمرا ژٕ کوٚت گٔیاکھ؟ یِمو کَرِ نہٕ وۄنۍ ختم۔ ہتو گۄڈَے یو مےٚ نا تۄہہِ وٕچھ سا کِتھ کٔنۍ واجہِ۔ بہٕ اوسُس ییٚمہِ کھِڑکی کِنۍ وٕچھان، بہٕ چھُس یہِ چاے بَناوان ژےٚ خٲطرٕ۔ صبر کٔرۍزیو، صبر، صبر۔ ہو، ژٕ بیٚہہ ییٚتھی۔ کونٛزو، کونٛزو۔ MLA، وۄنۍ گوٚژھو تَتھ تُل تھاو کَلَس۔ MLA ناو چھُ بۄن کُن لٮ۪وان، یَوٕ چھُ لٮ۪وراوان، وٕچھِو ترٛٹھ۔ لیٚیِو، لیٚیِو بۄن کُن۔ تَلہٕ وٕچھِو ترٛٹھ۔ بہٕ کَرَس وۄنۍ ختم، تُہۍ دِیِو کَلَس۔ بہٕ یِمَے چاے بَنٲیِتھ، وارٕ وارٕ وَن، وارٕ وارٕ۔ بیٚہہ وَن رٕژ رٕژ کَتھ۔ دَپُکھ، بہٕ دِمہٕ پنٛنِس گَرَس نار، تُہُنٛد رَچھَکھ۔ بہٕ دِمہٕ تُہنٛدٮ۪ن گرن نار، پنُن گرٕ رچھِ۔ تُہۍ دِمہٕ بہٕ ژٕکھ۔ ہتا شیبرا بچاے۔ ہے، مطلب، مےٚ گوٚو اُلٹا۔ یہِ مےٚ کتھ ؤنۍ، تتھ سمجھِو تُہۍ اُلٹا، اُلٹا۔ اُلٹا۔ الف اُلٹا پیش اوں۔ مےٚ گوٚو وۄنۍ سۄے باش۔ کیٛاہ وۄنۍ؟ وٕچھِو، ترٛٹھ نظر دِ، نظر۔ اگر مےٚ ییٚتی گامن منٛز، ہے، یا چھِ میٲنۍ کٲنٛس، ہتا، ہتا، یا چھِ میٲنۍ۔ تہٕ وٕچھِو، ترٛٹھ یَوٕ نی ژےٚ مےٚ گاڑِ۔ ہتو، یوٗرۍ دِ، ہتو۔ ہے، دِ سا أمِس گاڑِ واپس، ہے، کیٛاہ سا گوٚو، پونٛسہٕ دِ سا أمِس واپس، یہِ گوٚو غلط۔ تَمہِ سۭتۍ کیٛاہ گوٚو؟ تہٕ یُس تۄہہِ ای شرم کارڈ چھُو، یِم رٔٹِو، رٔٹِو پونٛسہٕ۔ یِم ذٔلیٖل نفر چھِنہٕ مےٚ دِوان کَتھ کرنہٕ، یِم چھِنہٕ مےٚ دِوان ٲس کھولنہٕ۔ یُس تۄہہِ ای شرم کارڈ بنووُ 4000 رۄپیہِ رٮ۪تھ پتہٕ رٮ۪تھ، تنخواہ، تنخواہ۔ کیٛاہ حظ؟ ہتو، نو صبر تہِ کر۔ حالات گٔے خراب، حالات گٔے۔ بہٕ بناو بیٛاکھ کارڈ۔ تو دوستو، I am really sorry. یہِ چھُ گوٚمُت باورٕ۔